لوب اکسیر مراد۔ سٲری ؤنۍزیو یہِ اخلاص کیشن، اخلاص کیشن۔ تٔمۍ تُہنٛزِ اَکہِ نظرِ۔ سٲری ؤنِو نا یہِ، جبالے، جبالے، ذرٕ ذرٕ گژھان۔ جناب زہرا یتھ مجلسہِ کرِ پنٕنۍ نظر۔ یہِ برکت سٲنۍ مشکلات گژھن آسان۔ تُہنٛزِ اَکہِ نظرِ۔ تُہۍ ؤنِو نا یہِ جبالے، ذرٕ ذرٕ گژھان۔ ہر سنگ ریزہ جوہر۔ تۄہہِ چھُ وَنُن یہِ لالے گوہر صدف خزف۔ اے شہزاد، بہٕ دِمہٕ آواز تہِ بُلند اکھ صلوات۔ ییٚلہِ شاہ سٕنٛزِ برٛونٛٹھ کنہِ۔ سٲری ؤنِو نا یہِ متھِ پیشٲنی، متھِ پیشٲنی۔ سنگِ فارس متھِ پیشٲنی۔ تَمہِ کے مس کرن زرفشٲنی، زرفشٲنی۔ مس کرِ زرفشٲنی۔ بوٗزتو تَمہِ کے مس کرن زرفشٲنی۔ سٲری ؤنِو یہِ زرفشٲنی۔ مِس کَرِ زرفشٲنی۔ جناب زہرا کٔرِو دین دُنیا آباد۔ آمین۔ یا اللہ خدایا۔ منٛزٕ پٮ۪ٹھ تُلُن مضموٗن۔ عنوان چھُ، موضوعِ سخن چھُ کیٖمیا۔ توے ووٚنُن، تُج تُہُنٛدُے گردِ راہ، تُل تُہُنٛدُے گردِ راہ۔ ییٚمۍ درویشن لوٚب اِکسیٖرِ مُراد تٔمی اخلاص کیشن۔ گردِ راہ گٔے یِمو وَتو تِم پٔکۍ، تِمن وَتن ہٕنٛز گرد۔ یِمو وَتو معصومیٖن علیہ الصلوۃ والسلام پٔکۍ، تَمہِ وَتہِ ہٕنٛز گرد، تِمن وَتن ہٕنٛز گرد، تَتھ چھِ وَنان گردِ راہ۔ مصنف وَنان، تُج، تُل تِہُنٛدُے گردِ راہ ییٚمۍ درویشن، ییٚمۍ أکۍ اِنسانن، ییٚمۍ أکۍ اِنسانن تُہُنٛد گردِ راہ تُل، لوٚب اِکسیٖرِ مُراد، تٔمۍ ہسا لوٚب اِکسیٖر، تٔمۍ لوٚب نُسخہٕ۔ سُہ نُسخہٕ لوٚب تٔمۍ، ییٚمہِ سۭتۍ تٔمۍ سٕنٛدۍ سٲری مُراد پوٗرٕ چھِ گژھان۔ اما یہِ چھِ تَمہِ میٚژِ ہٕنٛز کَتھ، یۄس وَتہِ پَکوٕنۍ میٚژ چھِ، یعنی یِمو وَتو تِم پٔکۍ، تِمن وَتن ہٕنٛز میٚژ۔ مگر کیٛاہ تَتھ میٚژِ مُقام، یَتھ میٚژِ منٛز تِم مدفن چھِ؟ تَتھ میٚژِ تہِ کیٛاہ مُقام آسہِ، یَتھ میٚژِ تَل تِم مدفن چھِ، یَتھ میٚژِ پٮ۪ٹھ تِہُنٛد خوٗنِ مُبارک پیوٚو؟ تیٚلہِ کیٛاہ مُقام گژھِ تَتھ میٚژِ آسُن؟ تَوَے چھُ معصومیٖن علیہ الصلوۃ والسلام ہُنٛد قول، "إن تربة كربلاء هي الدواء الأكبر۔" یۄس ہا یہِ کربلہٕچ میٚژ چھو، یہِ نہ زٔنۍ زَن چھِ عام میٚژا، بلکہِ یہِ چھُ بڑیو دوہو منٛز اکھ دوا۔ ونان، تُل تُہُنٛدُے گردِ راہ ییٚمہِ درویشن، چوٗنٛکہِ أسۍ کرو نہٕ کتھٕے، گردِ رٕہٕچ کتھٕے کرو نہٕ، أسۍ کرو تمہِ گردِ ہٕنٛز کتھ، تمہِ میٚژِ ہٕنٛز کتھ، یتھ میٚژِ منٛز تِم مدفن چھِ۔ یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ کیٖمیا۔ اللہ۔ یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ اِکسیٖر۔ ییٚلہِ ہُمہِ میٚژِ سۭتۍ مُراد أکِس اِنسانَس نیران، یعنی یہِ چھُ جنگِ خیبر ییٚلہِ فتح کوٚر مولایہِ کایناتن، اَمہِ پتہٕ آو در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم۔ پیغمبر صٲبن فرموو اَمہِ پتہٕ، یا علی، اگرے لوٗکن چون مرتبہٕ تہٕ چٲنۍ فضیلت سمجھ ترِ، غور کٔرۍ جوان، اگرے لوٗکن چون مرتبہٕ، چون فضیلت سمجھ ترِ، چانہِ پایہِ مُبارکٕچ گرد تُلن، سۄے تھاون توٚبرُک باپتھ پانس۔ یی چھُ ووٚنمُت سٲنۍ مُصنِفن، تُل تُہُنٛدُے گردِ راہ ییٚمہِ درویشن، یا ییٚمۍ سۄ گرد حٲصِل کٔر، لوٚب اِکسیٖرِ مُراد، تٔمۍ ہا لوٚب اکھ نُسخہٕ، سُہ نُسخہٕ ییٚمہِ سۭتۍ تٔمِس سٲری مُراد چھِ پوٗرٕ گژھان۔ مگر ییٚتٮ۪ن چھِ تَمہِ میٚژِ ہٕنٛز ذِکِر، یَتھ میٚژِ منٛز تِم مدفن چھِ۔ اللہ اکبر۔ یَتھ میٚژِ مُتعلِق وننہٕ آو، "إن تربة كربلاء هي الدواء الأكبر"، یہِ چھُ دوہو منٛز بوٚڑ دوا، خاکہِ تربتِ کربلا۔ توے چھُ اکھ سٲیِل یِوان در خدمت امام جعفر صادق علیہ السلام۔ یہِ چھُ اصحاب، اصحاب چھُ امام جعفر صادق علیہ السلام، جناب عبداللہ بن یعفور۔ عبداللہ بن یعفور چھُ یِوان مولا سٕنٛدِس خدمتس منٛز، مولا عرض چھُ کران، مولا، مولا، کیٛاہ سبب چھُ اکھ انسان چھُ تربتِ کربلا استعمال کران، یہِ چھُ شفا لبان، مگر أتھی چھُ بیٛاکھ انسان تہِ تربتِ کربلا استعمال کران، أمِس نہٕ فرقا گژھان۔ بس غور کٔرِو جوان۔ مےٚ کوٚر گۄڈے عرض، بہٕ کرٕ اختصار۔ مولا، کیٛاہ سبب چھُ؟ عبداللہ بن یعفور چھُ عرض کران، مولا، کیٛاہ سبب چھُ؟ اکھ انسان چھُ تربتِ کربلا استعمال کران، أمۍ سٕنٛدۍ دٲدۍ چھِ بَران، أمۍ سٕنٛدۍ مُراد چھِ پوٗرٕ گژھان، أمۍ سُنٛد حاجت روٲیی چھِ گژھان، أمۍ سُنٛد مُشکِل چھُ آسان گژھان، مگر أتھی چھُ بیٛاکھ اِنسانا، یہِ تہِ چھُ خاکہِ تُربتِ کربلا استعمال کران، أمِس چھَنہٕ فرقا گژھان، أمۍ سٕنٛدۍ مُراد نیران۔ مولاہن کٔرنَس فرمٲیش، دوٚپنَس، بے شک چون کلام چھُ درست۔ اکھ انسان چھُ استعمال کران، یہِ لبان شفا، بیٛاکھ استعمال کران، یہِ نہٕ لبان۔ دوٚپنَس، مولا، اتھ کیٛاہ وجہ چھُ؟ عرض کران، مولا، اتھ کیٛاہ وجہ چھُ؟ دوٚپنَس، یُس اکھا خاکہِ کربلا استعمال کرِ، پتہٕ آسٮ۪س دِلس منٛز یقین یتھ کتھِ پٮ۪ٹھ زِ ان تربت کربلا ہی الدواء الاکبر، یقیناً سُہ لبہِ امہِ سۭتۍ شفا۔ یعنی یہِ چھُ انسان سٕنٛدِس یقینس پٮ۪ٹھ، انسانس کوٗتاہ یقین آسہِ، انسانس کوٗتاہ دِلس منٛز یقین آسہِ، یوٗتاہ زیادٕ یقین آسٮ۪س، تیوٗتاہ جلدی نیرٮ۪س مُراد، تیوٗتاہ جلدی لبہِ شفا۔ ییٚلہِ نہٕ یقینٕے آسہِ، زبٲنۍ آسہِ ونان، کنو آسہِ بوزان، مگر دِلس منٛز آسٮ۪س نہٕ ووتمُت، أمِس گژھِ نہٕ فرق۔ کیازِ؟ کیازِ کہِ الایمان فوق الاسلام بدرجۃ۔ ایمان حض چھُ اسلام نِش اکھ درجہ بلند۔ الایمان فوق الاسلام بدرجۃ، ایمان چھُ اسلام نِش اکھ درجہ بلند۔ والتقوی فوق الایمان بدرجۃ، تقوی چھُ ایمان نِش درجہ بلند۔ ٲخرس پٮ۪ٹھ ووٚنُن پیغمبر اکرم صلی اللہ علیہ وسلم، والیقین فوق التقوی بدرجۃ، یقین چھُ تقوی نِش تہِ بلند۔ وۄنۍ کوٗتاہ تقوی کوٗتاہ ضروٗری چھُ، یعنی یِمن درمیان کیٛاہ چھُ حٲیِل گژھان؟ اکھ انسان، أمۍ چھُ اسلام تہِ اوٚنمُت، ایمان تہِ چھُ اوٚنمُت، پیغمبر اکرم جناب محمد مصطفیٰ اہل بیت طاہرین علیہ السلام ولایت تہِ مٲنمٕژ۔ وۄنۍ کیٛاہ چھُ أمِس، کُس چیٖز چھُ حٲیِل گژھان منٛزباگہٕ، ییٚمہِ سۭتۍ نہٕ أمِس یقین چھُ گژھان کِہیٖنۍ؟ یقین چھُ بلند درجس پٮ۪ٹھ، یقین چھُ اعلیٰ درجس پٮ۪ٹھ۔ گۄڈٕ چھُ اسلام، پتہٕ چھُ ایمان۔ ایمان تہِ اوٚنُتھ ژےٚ، اسلام تہِ اوٚنُتھ ژےٚ، تیٚلہِ کیٛازِ چھُنہٕ یقین گژھان؟ کیٛازِ کہِ وُنہِ حض چھے ژےٚ اکھ کٲم کرنٕے۔ کیٛاہ؟ سُہ گوٚو تقوی چھُے حٲصِل کرُن۔ ییٚلہِ ژٕ تقوہُک منزل، ییٚلہِ ژٕ تقوہُک درجہٕ پار کرکھ، امہِ پتہٕ واتکھ ژٕ یقین کِس منزلس پٮ۪ٹھ، یُس زن واریاہ مُشکل چھُ۔ تقوہُک منزل چھے پار کرٕنۍ، لہذا ژٕ بن تقوی تہٕ پرہیزگار انسان، یقین گژھی پانے حٲصِل دِلس منٛز۔ ییٚلہِ یقین گژھی دِلس منٛز، پتہٕ تُلکھ یہِ خاکہِ کربلا۔ خاکہِ کربلا تُلکھ، حاجت آسنے، امہِ سۭتۍ گژھنے حاجت روا۔ مشکلات آسنے، امہِ سۭتۍ گژھنے مشکل آسان۔ بٮ۪مار آسکھ، امہِ سۭتۍ لبکھ امے ساتن شفا۔ بس عزادارو، جناب زہرا کٔرنو دیٖن دُنیا آباد۔ اکھ صلوات پٔرِو۔ اللهم صل على چھِ لیکھان ییٚلہِ خیبرُک غنیمت کرِ قسمت۔ ؤنِو نا سٲری مولا سٕنٛدۍ لولہٕ۔ ییٚلہِ خیبرُک غنیمت۔ بوٗزتو جوانو، ییٚلہِ خیبرُک غنیمت کرِ قسمت، ییٚلہِ خیبرُک غنیمت۔ حضراتن، اَمہِ پتہٕ یہِ سورُے مالِ غنیمت کوٚر تقسیٖم۔ کٔمۍ؟ جناب رسول اکرم صلی اللہ علیہ وسلم۔ پیغمبر اکرم کوٚر پانے یہِ مالِ غنیمت خیبرُک سورُے تقسیٖم۔ الا اکھ چیٖز چھُ اَتہِ۔ اَتہِ روٗد سُہ دروازٕ، یتھ 60 پہلوان مٕژراوان تہٕ بنٛد ٲسۍ کران، یُس سٲنۍ مولائے کائناتن اکہِ دستاہِ مبارک سۭتۍ۔ وٕچھ جوانو، تتہِ باقٕے روٗد سُے بار۔ ؤنِو سٲلِم اللہ سٕنٛدۍ مول، تتہِ باقٕے۔ جناب بار ہوا، یتھ لایے شاہ مردانو بار۔ علی روے گل، علی بوے گل، علی روے گل، علی بوے گل، علی آقا، علی معطر، علی حیدر، علی صفدر، علی حیدر، علی صفدر، علی عالم، علی معلم، علی عالم، علی معلم، علی عادل، علی عادل، علی سخی، علی پرور، علی ہر دل، علی دلبر، علی نور، علی انوار، علی غمخوار، علی دلبر، علی خوشبو، علی خوشبو، علی شیرین، علی شکر، علی آفتاب، علی مصباح، علی آفتاب، علی مصباح، علی دریا، علی کشتی، علی لنگر، پنج نعرے پنجتنی، اک نعرے حیدری، حیدری، بلند صلوات۔ خدایا، یہِ سٲنۍ صلوات پرٕنۍ، یہِ سون مدح پرُن کر قبوٗل۔ آمین۔ یہِ برکت سٲنۍ مشکلات کر آسان۔ آمین۔ سٲنۍ حاجات کر روا۔ آمین۔ بس، بس، ٲخری مصرع مدحُک۔ دپان محبو، تتہِ باقٕے روٗد سُے بار۔ رز ؤنِو رلٲیِتھ، بر ہوا یتھ لایے شاہ مردانو، تتہِ باقٕے۔ ادٕ دپہِ شاہس خیر البشرے، کٔرِو یتھ برس قسمت برابر۔ ییٚلہِ یہِ بر چھُ باقٕے، باقٕے آو سورُے تقسیٖم کرنہٕ۔ دپان پیغمبر اکرم صلی اللہ علیہ وسلم ناد دِتھ کُس؟ جناب علی المرتضیٰ علیہ السلام۔ فرمٲیش کٔرٕس، یا علی، کٔرِو یتھ برس قسمت برابرے، برابر کٔرِو تقسیٖم اصحابن منٛز یہِ بر۔ یاد گژھِ تھاوُن، یہِ بر اوس ترٛاموٗ بر۔ مگر یانۍ اتھ برس پنٕنۍ دستاہِ مبارک چھُ جناب علی المرتضیٰ لاگان، یہِ چھُ یکدم سۄنس منٛز تبدیل گژھان۔ یہِ چھُ معجزٕ مولائے کائنات علی المرتضیٰ علیہ الصلوۃ والسلام۔ اما یہِ چھُ ادنا معجزٕ۔ یہِ ہیٚکہِ مولا سُنٛد اکھ لۄکُٹ مۄکُٹ غلام تہِ آسہِ، سُہ تہِ ہیٚکہِ معجزٕ ہٲوِتھ، یُس زن سر تلہِ سۄن بنایہِ۔ یِتھ کٔنۍ زن کرامات علماء چھِ کِتاب، اتھ منٛز چھُ سید محمد حسن طباطبایی ہسا اوس اکھ بوٚڑ بار مجتہد۔ ییٚلہِ یہِ گوٚو أکِس جایہِ مہمان، مہمان گوٚو، یہِ چھُ مولا سٕنٛدۍ غۄلام کِتھۍ گژھن آسٕنۍ۔ ییٚلہِ یہِ مہمان گوٚو أکِس جایہِ، حسبِ دستوٗر مہمانَس چھِ چاے اَنان، أمِس تہِ أنِکھ چاے، مگر یَتھ منٛز چاے أنِکھ، أمِس تھٲوٕکھ سۄ ٹرٛے پٮ۪ٹھ چاے۔ یِتھ کٔنۍ ٹرٛے چھِ أسۍ ٹرٛے پٮ۪ٹھ اَنان چاے دِوان مہمانَس، یِتھَے کٔنۍ أنِکھ ٹرٛے منٛز، مگر یہِ ٹرٛے ٲس ترٛاموٗ ٹرٛے۔ یہِ ظرف اوس ترٛاموٗ ظرف۔ ییٚلہِ أمِس برونٛٹھ کنہِ، مجتہدس برونٛٹھ کنہِ تھووُکھ یہِ ظرف، دپان مجتہد چھُ اتھ پنٕنۍ دستاہِ مبارک لاگان۔ یانۍ پنُن اتھٕ لوگنس، یہِ ظرف بنیو یکدم سۄنس منٛز تبدیل۔ یعنی یہِ معجزٕ مولا سٕنٛدیو ادنا معجزو منٛز اکھ معجزٕ، سۄنس یتھ میٚژِ سۄن بناوُن، سرٕ تلہِ سۄن بناوُن، یہِ ہیٚکہِ اکھ غلام تہِ مولایہِ کائنات سُنٛد کٔرِتھ۔ مگر ییٚلہِ اصحابو یہِ مالِ غنیمت کوٚر حٲصِل، مولا چھُ ژٹان، یہِ چھُنہ ترٛاموٗ بانہٕ۔ مگر اتٮ۪ن ہووُن کُس معجزٕ؟ اتٮ۪ن ہووُن حضرت داوود سُنٛد معجزٕ۔ وعلمناه صنعة لبوس لكم لتحصنكم فهل أنتم من شاكرين۔ حضرت داوودس اوس معجزٕ، سُہ اوس یانۍ سُہ اتھس کٮ۪تھ شیٚشتٕر رٹہِ ہا، سُہ شیٚشتٕر اوس موم بناوان۔ اوس اتھ سۭتۍ، دستاہِ مبارکہٕ سۭتۍ شیٚشتٕرس نرماوان۔ مولایہِ کائنات چھُ اتٮ۪ن حضرت داوود سُنٛد معجزٕ ہاوان۔ یانۍ اتھ ترٛاموٗ برس پنٕنۍ دستاہِ مبارک لٲگِن، یہِ چھُنہ ترٛاموٗ، مگر اتھ ترٛاموٗ برس چھُ تِتھ کٔنۍ ژٹان گویا کہِ موم چھُ ژٹان۔ پتہٕ چھُ بیٛاکھ معجزٕ ہاوان مولایہِ کائنات، بیٛاکھ معجزٕ چھُ یِتھ کٔنۍ زِ اصحابو ییٚلہِ یہِ روٚٹ، یِمن باسیو شاید ما چھُ میٚژ کم تہٕ ییٚمِس دوستس چھُ زیادٕ، ییٚمِس دوستس چھُ زیادٕ۔ یِم گٔے اتھ توازُن کرنہِ۔ ییٚلہِ یِم واپس آے، دپان اکہِ سوٗدٕچ تہِ ٲس نہٕ فرق۔ کتہِ آسہِ ہا؟ کتہِ آسہِ ہا اتھ فرق؟ کیازِ کہِ یہِ اوس تقسیٖم کوٚرمُت ید اللہ جناب امیر المومنین۔ فرموو جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، بس یہِ ونہٕ بہٕ تُہنٛز زحمت تمام۔ فرمووُن، علی سُنٛد دستاہِ مبارک، میون دستاہِ مبارک چھُ عدلس منٛز یکسان، یکتا۔ عدل انصافس منٛز چھُ یکتا علی سُنٛد دست تہٕ میون دست مبارک۔ توے دۄہ اکہِ آو سلمان فارسی در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم۔ اتہِ وُچھُن پیغمبر اکرم چھُ کھٔزٕر کھٮ۪وان۔ عرض کوٚرُن، یا رسول اللہ، مےٚ دِیِو نا کینٛژھا؟ پیغمبر صٲبن تُج مۄٹھا تہٕ دِژٕن سلمان فارسیس۔ سلمان فارسی چھُ یہِ کھٔزٕر گٔنٛزراوان۔ اتہِ ٲسۍ نو کھٔزٕر۔ کینٛہہ کالا گٔژھِتھ گوٚو در خدمت جناب امیر المومنین علیہ الصلوۃ والسلام۔ اتہِ وُچھُن مولایہِ کائنات چھُ کھٔزٕر کھٮ۪وان۔ دپان سلمان فارسین کوٚر عرض، مولا، مےٚ تہِ کٔرِو نا کینٛہہ عطا۔ مولاہن تہِ تُج مۄٹھا تہٕ دِژٕن سلمان فارسیس۔ یہِ چھُ امہِ حدیثُک مصداق زِ علی سُنٛد دستاہِ مبارک، میون دستاہِ مبارک عدلس منٛز یکسان۔ دپان سلمان فارسی چھُ گٔنٛزراوان، یِم تہِ ٲسۍ نوے۔ عرض چھُ کران، مولا، بیٚیہِ دِیِو نا کینٛژھا۔ دوٚپنس، اگرے رسول خداین آسہِ ہے دٔہِم دیُتمُت، بہٕ علی تہِ دِمہٕ ہے۔ زہرا کٔرِنو دیٖن دُنیا آباد۔ بس، عزادارو، مجلس چھو کٔرمٕژ، اتھ چھِ مناسبت اسیرِ شام۔ اللہ۔ یہِ گوٚو اکھ باب، معجزاتن ہُنٛد باب۔ تسلیت جناب زینبس، تسلیت فاطمہ زہراس۔ یہِ گوٚو معجزاتن ہُنٛد باب، مگر بیٛاکھ باب چھُ، یہِ گوٚو مصیبتن ہُنٛد باب۔ اللہ اکبر، اللہ اکبر۔ دپان ییٚمہِ ساتہٕ رِہا کٔرِکھ نا یِم، رِہا کٔرِکھ یِم اسیٖر، شامٕکۍ اسیٖر رِہا کٔرِکھ اَمہِ قٲد خانہٕ منٛز۔ دوٚپہَکھ، گٔژھِو پَنُن پَنُن گَرٕ۔ مگر جناب زینب چھَنہٕ نیران عزادار۔ جناب زینب درٛاے نہٕ اَمہِ قٲدِ وادٕ۔ کیٛازِ؟ مُطالبہٕ چھِ کران، شرط تھٲے جناب زینبن کینٛہہ شرط۔ دوٚپُس، بس بہٕ وَنے اَکُے شرط۔ دوٚپُس، اَسہِ دیُتُکھ نہٕ پنٛنٮ۪ن باین وَدنہٕ۔ اَسہِ دیُتُکھ نہٕ پننٮ۪ن گبرن ودنہٕ، اَسہِ دیُتُکھ نہٕ پننٮ۪ن اولادن ودنہٕ۔ لہذا اکھ مقامہ کٔرِو تیُتھ، اَسہِ دِیِو، اَسہِ ییٚتہِ، أسۍ وَدو پننٮ۪ن باین، پننٮ۪ن گبرن، پننٮ۪ن اولادن۔ دَپان، اکھ مکان آو الگ دِنہٕ، یتھ مکانس منٛز ترٛٮ۪ن دۄہن عزادٲری چھِ کران جناب۔ چھُ عزادارو، عزادارو، دٲرِتھ چھُنا پکان از، دٲرِتھ چھُنا بناوان، یا چھُ گۄڈٕ بنوومُت جناب زینب۔ کتہِ؟ کتہِ؟ ظلمِ شامس منٛز، ظلمِ شامس۔ شامس منٛز جناب زینبن گۄڈٕنیُک دٲرۍ گوٚنٛڈمُت۔ اما از چھِنہ أسۍ مرثی پران۔ مےٚ کوٚر گۄڈے عرض، مےٚ چھِ ترٛےٚ جملہٕ پرٕنۍ دردٕکۍ۔ از چھِ أسۍ مرثی پران۔ مرثی منٛز کیٛاہ چھُ؟ مرثی منٛز چھُ مصٲیِب ونان حضرت عباس سٕنٛدۍ۔ علی اکبرس کِتھ کٔنۍ آو نیزٕ، جناب عباسس کِتھ کٔنۍ ژٔٹِکھ شانہٕ، جناب زینبس کِتھ کٔنۍ نِیَکھ ژادر۔ چھِنہ پران از مصٲیِب۔ مگر عزادارو، ییٚلہِ ہا تِمو سُہ دٲرۍ گوٚنٛڈ، ییٚلہِ ہا تٔمۍ مصٲیِب پٔرۍ، مصٲیِب کِتھ کٔنۍ پٔرِکھ؟ تِمو نہ ہا پٔرۍ نہٕ یِتھ کٔنۍ مُصیٖبت، تِمو نہ ہا پھِرۍ نہٕ یِتھ کٔنۍ مُصیٖبت، بلکہِ کیٛاہ کوٚرُکھ؟ اکھ بیٖبا ٲس وۄتھان، دٲرۍ گوٚنٛڈُکھ، اکھ بیٖبا ٲس وۄتھان، یہِ ٲس وَنان، "وا حسین!" دَپان، وَدنٕچ ہۄے ٲس وۄتھان، وَدنٕچ ہۄے ٲس وۄتھان۔ أتی ٲس بیٛاکھ بیٖبا کینٛہہ کال گٔژھِتھ وۄتھان۔ یہِ ٲس وَنان، "وا اکبرو۔" بیٛاکھ بیٖبا ٲس وۄتھان، "وا عباسو۔" اے مُصیٖبت ٲس نا پانے یاد پٮ۪وان، مُصیٖبت ٲس نا پانے اوس نا یاد پٮ۪وان حضرت عباسس کِتھ کٔنۍ ژٔٹِکھ شانہٕ، علی اکبرس کِتھ کٔنۍ لگووُکھ جگرِ مُبارکس نیزٕ۔ یہِ دُنیا بے وفا چھُ میانہِ کٔرِتھ پار جامن، تَتھ ؤنِو نالے، بہٕ ژھٹناو۔ ؤلِو، ؤلِو، تُلِو نَرِ پننہِ پننہِ جایہِ۔ یَس یَس یہِ حال بنیو، سُہ وَنہِ مےٚ سۭتۍ ودان ودان۔ جناب زینبُن شامُک سفر پھِران قومِ دُنیا۔ گژھان بایو؟ کتہِ اوس گژھان بابو؟ مگر کینٛہہ کالا گوٚو، اَسہِ چھُنہٕ کانٛہہ صدا گژھان۔ حُکُم کوٚرُن، بس، زٕ جملہٕ وَنہٕ، حُکُم کوٚرُن۔ دوٚپُن، کٔرِو سا آزاد، کٔرِو یِم اہلِ بیت آزاد۔ دَپان، عزادارو، یہِ باندر ٲسۍ ییٚلہِ ژاو اَتھ بٲنٛدِوانَس منٛز۔ اے، یَژ کٲلۍ ہا مُژروو جناب زینبَس بَر بٲنٛدِوانَس منٛز۔ یَژ کٲلۍ آو اَتھ بٲنٛدِوانَس بَر مُژرَن۔ دَپان، ییٚلہِ یِمو وُچھ زِ باندر ٲسۍ چھُ بَر مُژران، لرزٕ کھیوکھ، نَکھ ژایَکھ۔ کیٛازِ؟ ییٚمہِ ساتہٕ تہِ باندر ٲسۍ یِوان اوس، یہِ اوس لایان۔ یہِ اوس ژھۄپہٕ کرناوان۔ یہِ اوس مال نِوان۔ یہِ اوس ژھۄپہٕ کرناوان۔ مگر عزادارو، یہِ آو پیغام ہٮ۪تھ۔ دوٚپنکھ، تُہۍ کٔرِو آزاد یزیدن، گٔژھِو پنُن پنُن گرٕ۔ اما سٲری درٛاے۔ یزیدس نِیَکھ خبر، یزیدا سٲری درٛاے۔ مگر اکھ بیٖبا چھَنہٕ نیران۔ دوٚپنَس، یہِ بیٖب کۄس چھِ؟ ہے، کورِ والٮ۪ن نا چھُ عالم، یہِ بیٖب کۄس چھِ؟ دوٚپنَس، یہِ گٔے عُریان مُکرم جناب زینب۔ دوٚپنَس، مےٚ تَگہِ کَڑٕنۍ۔ بہٕ کَڑَن جناب زینب۔ ؤلِو، آلو حض چھُم عزادارو۔ دوٚپنَس، کیٛاہ کَرو؟ دوٚپنَس، سۄنکَس منٛز چھُ سرِ امام حسین۔ سۄنکہٕ منٛز کٔرِو امام حسینُن سر۔ سُہ تھٲیِو تٔشتہِ پٮ۪ٹھ، پتہٕ اَتھ ودنٕچ آواز آو۔ سُہ تھٲیِو تٔشتہِ پٮ۪ٹھ۔ اَمہِ پتہٕ کیٛاہ کٔرِو؟ چھَنہٕ نوٗرِ اظہرس، چھےٚ جناب زینبس، بٲے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ کیٛاہ کٔرِو؟ کیٛاہ کٔرِو؟ نیٚچوِس نِیوس۔ جوان اکھ روزِ نہٕ تازٕ۔ جوانس چھُنا مجلس کرُن۔ نیٚچوِس نِیوس۔ امام حسینُن چھۄکھ لد سارس۔ نیٚچوِس نِیوس۔ امام حسینُن ریشہِ چھۄکھ سارس۔ ییٚلہِ اوٚنُکھ یہِ سرِ مُبارک اَتھ بٲنٛدِوانَس منٛز، ہے، یہِ تھوٚد وۄتھنَس منٛز چھُو عزادارو، جناب کٔرِو، دَپان کیٛاہ حال اوس؟ دَپان محبو ییٚلہِ آیے۔